Dear students, today's topic is air, the breath of life, for class 9th. Air چھُ آسان اکھ مِکسچر آف گیسز، یَتھ منٛز زَن تہِ پرٛزنٛٹ چھُ آسان oxygen, nitrogen, carbon dioxide and water vapour. بیٚیہِ چھِ بیٚیہِ کینٛہہ ماینیوٗٹ گیسز تہِ اَتھ منٛز آسان پرٛزنٛٹ۔ یُس یہِ گیشَس اِنوٮ۪لاپ زٔمیٖن أنٛدۍ أنٛدۍ آسان چھِ، اَتھ چھِ أسۍ وَنان ایٹماسفِیَر۔ أرتھٕ سرفیس پٮ۪ٹھ چھُ آسان زیادٕ پَہمَتھ نایٹروجن تہٕ بیٚیہِ آکسیجن۔ تقریٖباً چھُ آسان 78% نایٹروجن، یِتھ پٲٹھۍ یَتھ پِکچر منٛز تہِ ہٲیِتھ چھِ، گرافِکل رِپرٛزنٹیشن، یُس یَتھ سلایڈَس منٛز ہٲیِتھ چھِ۔ 21% چھُ آسان ییٚتہِ آکسیجن۔ یِتھَے پٲٹھۍ چھِ آسان 1% باقی یُس آسان چھِ تَتہِ، تَتھ منٛز چھِ آسان آرگان 0.93%، کاربن ڈاے آکسایڈ چھِ آسان 0.03%، بیٚیہِ چھِ آسان اَتھ منٛز کینٛہہ ہایڈروجن، ہیٖلیم، نِیان، کرٛپٹان، بیٚیہِ کینٛہہ گیسز اِن ماینیوٗٹ کانٹِٹیٖز۔ بیٚیہِ چھُ آسان اَتھ ایرَس منٛز present small amount of water vapour, dust چھُ آسان، سالٹ چھُ آسان، سموک چھُ آسان۔ یِم زَن تہِ پٔٹِکیوٗلَر کٕلایمیٹِک کَنڈِشَنٕز تہٕ بیٚیہِ واٹَر سایکَل کُنہِ ایریاہَس منٛز چھُ آسان، یہِ چھُ گژھان، یہِ چھُ آسان، it is controlled by the general circulation of air. Troposphere چھُ آسان peculiar in the sense that it contains much of air. یہِ ایٹماسفِیَر چھُ پرٛووایڈ کَران اَسہِ آکسیجن، کاربن ڈاے آکسایڈ بیٚیہِ نایٹروجن تمام لِوِنٛگ آرگینِزمَن منٛز۔ اوزوٗن لیَر چھُ آسان، یُس زَن تہِ آسان چھُ، یُس پرٛوٹیکشَن اَسہِ دِوان چھُ from ultraviolet radiations, that is present in the stratosphere. اچھا، یِتھَے پٲٹھۍ چھُ آسان، یُس زَن تہِ یہِ سٹراٹوسفیرِک اوزوٗن لیَر آسان چھُ، یہِ چھُ کَران اَکھ important role play for life on earth. تہٕ due to pollution and other uses of other agents like chlorofluorocarbons, یہِ اوزوٗن لیَر چھِ گٔمٕژ ڈٮ۪پلیٖٹ۔ تقریٖباً چھُ 1% دَپان، یِوان وَننہٕ کہِ یہِ ہسا چھِ گٔمٕژ ڈٮ۪پلیٖٹ۔ تہٕ تَمہِ سۭتۍ چھِ ہٮ۪کان گٔژھِتھ، چوٗنٛکہِ یُتھُے یِم الٹرا وایلیٹ ریڈیشنز زٔمیٖن پٮ۪ٹھ واتان چھِ، اَمہِ سۭتۍ ہیٚکہِ گٔژھِتھ سِکِن کینسَر وغیرہ، ییٚمِچ، which has caused an increase in the cases of skin cancer in USA. بیٚیہِ چھِ آسان واریاہ کینٛہہ گیسز، یِمو سۭتۍ زَن تہِ اَتھ واریاہ اَتھ اوزوٗن لیَرِ پٮ۪ٹھ اَثر چھُ پٮ۪وان، ییٚمہِ سۭتۍ زَن تہِ یہِ اوزوٗن لیَر چھِ ڈٮ۪پلیٖٹ گژھان۔ وۄنۍ وٕچھو أسۍ رول آف اَیر۔ اَیر چھِ کَران گۄڈٕنٮ۪تھٕے function as a medium for locomotion of insects, birds وغیرہ۔ بیٚیہِ وَنو أسۍ کہِ یُس زَن اوزوٗن لیَر چھُ آسان، یہِ چھِ اَسہِ کَران protect from harmful radiations of sun. تہٕ یہِ اَیر چھُ آسان source of oxygen, carbon dioxide and nitrogen, یُس زَن تہِ which is required for various metabolic activities. یہِ اَیر چھُ کَران اَسہِ مَدَد بیٚیہِ، یہِ چھُ کَران بیٚیہِ مَدَد in the dispersal of spores, pollen, seeds, etcetera. یہِ اَیر چھُ، اَمہِ سۭتۍ چھِ میلان مَدَد to maintain temperature on earth required for life. ایٹماسفِیَرٕے چھِ اَتھ کَران maintain. Air transmit sound for communication. یُس اَیانوسفِیَر چھُ آسان، یہِ چھُ کَران reflect radio waves back to the earth for long distance communications due to the presence of ions and free electrons in this zone. یِتھَے پٲٹھۍ چھُ بٔرنِنٛگ آف فایَر، یُس کَمبَشَن، یہِ تہِ چھُ گژھان، it takes place in the presence of oxygen and produces carbon. بیٚیہِ چھِ سپیسفِک کٕلایمیٹِک کَنڈِشَنٕز تہٕ واٹَر سایکَل، یہِ چھُ گژھان maintain due to the circulation of air. Eukaryotic cells تہٕ بیٚیہِ مینی پرٛوکیریوٹِک سیلٕز، تِمَن چھِ ضوٚرَتھ آسان oxygen for the breakdown of glucose, یعنی فار ریسپایریشَن۔ اچھا، وۄنۍ اگر أسۍ وٕچھو یہِ اَیر، یہِ چھُ گژھان وۄنۍ pollute due to automobiles, aeroplanes, industries، تہٕ اَمہِ سۭتۍ چھِ گژھان زَن تہِ کَمپوزِشَن آف ایٹماسفِیَر یُس آسان چھُ، یہِ چھُ گژھان چینج۔ یُس، this is a threat to the environment, climate تہٕ and ultimately to living beings. یِتھَے پٲٹھۍ اگر أسۍ وٕچھو اِنڈَسٹرٛیَل گرٛوتھ چھِ، اَمہِ سۭتۍ چھِ گٔمٕژ کیٛاہ؟ اَیر، یعنی پُلوٗشَن، اَیر پُلوٗشَن گوٚو زیادٕ، چوٗنٛکہِ اَتہِ چھِ نیران واریاہ harmful gases like sulphur dioxide, carbon dioxide, oxides of nitrogen, hydrogen sulphide, fumes of acids چھِ نیران، dust particles of unburnt carbon, lead, asbestos and even cement. یُس زَن کاربن ڈاے آکسایڈ چھُ، چوٗنٛکہِ سٲنِس ایٹماسفِیَرَس منٛز صرف 0.03%، کیٛازِ اَتھ چھِ گرٛیٖن پٕلانٛٹٕس یِم زَن تہِ آسان چھِ، تِم چھِ کَران یوٗز یہِ carbon dioxide to form glucose in presence of sunlight due to the process of photosynthesis. یِتھَے پٲٹھۍ چھِ many animals found in sea, they utilize carbonates dissolved in sea water to form their shells. وۄنۍ اگر أسۍ وٕچھو یہِ رول آف ایٹماسفِیَر کیٛاہ چھُ آسان اِن کٕلایمیٹ کنٹرول۔ کٕلایمیٹ گوٚو ایوریج ویدر اَکہِ ایریاہُک۔ ٹیمپریچر، لایٹ تہٕ رین فال، یِم چھِ آسان اِمپاٹنٹ فیکٹر یِم زَن تہِ کُنہِ ایریاہُک کٕلایمیٹ ڈِٹرمایِن کران چھِ۔ تہٕ یِتھَے پٲٹھۍ ایٹماسفِیَر یُس زَن تہِ أرتھٕ سرفیس کَوَر چھِ کَران، لایِک اے بلینکیٹ۔ ٹٮ۪مپریچَر گٔے کُنہِ جایہِ ہٕنٛز ہاٹنٮ۪س، ڈِگری آف ہاٹنٮ۪س یا کولڈنٮ۪س۔ یِتھَے پٲٹھۍ یُس زَن ٹٮ۪مپریچَر آن أرتھ چھُ، یہِ چھُ کَران maintain, it's maintained by the atmosphere. Air چھُ اَکھ بیڈ کَنڈَکٹَر آف ہیٖٹ۔ وۄنۍ اگر أسۍ وٕچھو، وِنٛڈ کیٛاہ گٔے؟ اَیَر اِن موشَن یُس آسان چھُ، تَتھ چھِ أسۍ وَنان wind. Speed of movement of air چھِ گژھان determine by heating of air and formation of water vapour. Wind کیٛازِ چھِ گژھان؟ چوٗنٛکہِ پرٛیشَر ڈِفرَنٕس، یعنی اَیَر پرٛیشَرَس منٛز چھِ گژھان ڈِفرَنٕس کرٛیٹ ڈیوٗ ٹُو ہیٖٹ۔ ییٚلہِ زَن تہِ ہاٹ اَیَر چھِ گژھان، it moves upwards, creating a pressure difference. تہٕ اَمہِ سۭتۍ چھِ گژھان کٲم، یُس زَن کولڈ اَیَر چھُ آسان from seas, it moves towards the land. تہٕ اَمہِ سۭتۍ چھِ گژھان وِنٛڈ کرٛیٹ۔ یِتھَے پٲٹھۍ اگر أسۍ وٕچھو رین، یُس زَن تہِ وارم تہٕ بیٚیہِ مویِسٹ رایزِنٛگ کوٗل اَیَر چھُ آسان، یہِ چھُ بَناوان کٕلاوڈٕس اِن the sky. چوٗنٛکہِ واٹَر باڈی چھِ گژھان ہیٖٹ ڈیوٗرِنٛگ ڈے ٹایم، تہٕ یہِ واٹَر ویپٲرٕس چھِ کھَسان، یہِ اَیَر چھُ کھَسان، it rises and it expands and cools. Cool air یُس زَن تہِ یہِ چھُ بَناوان کٕلاوڈٕس۔ ییٚلہِ زَن یِم کَنڈٮ۪نٕس گژھن، یِم چھِ گۄبان، یعنی یِم چھِ فارم کَران رین، تہٕ پٮ۪وان چھِ on the surface of earth in the form of rain. Rain گٔے precipitation in the form of liquid. یِتھَے پٲٹھۍ سلیٖٹ رین، سُہ گٔے رین وِتھ یُس زَن سُہ فرٛیٖز آسہِ گٔمٕژ، سٕنو، سٕمال آیِس کرٛسٹَلٕز یِم زَن تہِ that form around dusts or salt particles. Hail, frozen rain that is circulated up and down in a cloud until it is hard frozen ball of ice.